نیران ییٚتہِ کانٛہہ خٲلی۔ صلاة والسلام عليك يا رسول الله. صلاة والسلام عليك يا حبيب الله. صلاة والسلام عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله. دربارِ نبی چھُ عٲلی نیران ییٚتہِ کانٛہہ خٲلی۔ دربارِ نبی عٲلی نیران ییٚتہِ کانٛہہ۔ عاشق سری سسلی نیران ییٚتہِ کانٛہہ۔ عاشق سری سسلی نیران ییٚتہِ کانٛہہ۔ منور ہر سوٗ مدینہ، عاشقن مسرور سینہ، عاشقن سینہ۔ منور ہر سوٗ مدینہ، منور ہر سوٗ مدینہ، منور ہر سوٗ مدینہ، عاشقن مسرور چھُ سینہ، عاشقن مسرور سینہ۔ مومن نبی چھُ عٲلی نیران ییٚتہِ۔ اَسہِ مومن نبی چھُ عٲلی نیران ییٚتہِ کانٛہہ خٲلی۔ عاشق سری سسلی نیران ییٚتہِ کانٛہہ خٲلی۔ عاشق سری ادبُک ظہوٗر چھُ ہر دم، ادبُک ظہوٗر چھُ ہر دم، تعظیٖم والٮ۪ن حٲصِل، تعظیٖم والٮ۪ن۔ ادبُک ظہوٗر چھُ ہر دم، ہر سوٗ سکوٗن چھُ بھرپوٗر، ہر سوٗ عاشق سٲری سٲلِم۔ بلبل چمن چھُ شیدا، بلبل چمن چھُ شیدا، گژھُن کران ژۄپٲری، گژھُن کران ژۄپٲری۔ آگاہ چھِ سٲری سٲلِم نیران۔ آگاہ چھِ أسۍ سٲری سٲلِم نیران۔ ییٚتہِ خٲلی عاشق سٲری سٲلِم۔ از ترٛاوِ نظرا فقیرن، از ترٛاوِ نظرا فقیرن، سٲنۍ حرم چھِ دٲری، سٲنۍ شہلایہِ دِل وبٲلی نیران۔ واے شہلایہِ دِل وبٲلی نیران۔ خٲلی دربارِ نبی چھُ نیران ییٚتہِ عاشق سٲری سٲلِم۔ عالی مقام چھُ نبیَس، عالی مقام چھُ نبیَس، تیٚلہِ کر رسول گواہ، تیٚلہِ کر رسول گواہ۔ تقدیٖر میونُے سنبھالی نیران۔ واے نبی، تقدیٖر میونُے سنبھالی نیران۔ خٲلی دربارِ نبی چھُ عالی۔ حاضر چھُ آمُت بردر، حاضر چھُ آمُت بردر، تھاوُس تاج بر سر۔ واے میانہِ نبیا، تھاوُن مےٚ تاج بر سر۔ حاضر چھُ آمُت بردر، تھاوُن مےٚ تاج بر سر، تھاوُن مےٚ تاج بر سر۔ داودی سوٲلی نیران۔ داودی سوٲلی نیران، ییٚتہِ کانٛہہ خٲلی دربارِ نبی چھُ۔ ییٚتہِ کانٛہہ خٲلی عاشق سٲری نیران۔ خٲلی۔ یا اللہ، سانٮ۪ن گۄنہَن قبوٗل، یا اللہ، سانٮ۪ن نعت شریف قبوٗل۔ سانہِ منٛگنہٕ کرن قبوٗل۔ از یہِ کینٛژھا أسۍ عرض کٔری بدربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، یا اللہ، کر تہٕ یہِ سٲنۍ پنٕنۍ عرضی، کر تہٕ یہِ سٲنۍ عرضی پننہِ بارگاہہِ اندر قبوٗل، کر تہٕ یہِ سٲنۍ عرضی قبوٗل پننہِ بارگاہہِ اندر۔ یا اللہ، کر تہٕ یہِ سٲنۍ عرضی قبوٗل جناب محمد رسول اللہ، کرنا یہِ سٲنۍ عرضی قبوٗل جناب محمد رسول اللہ۔ یا اللہ، اَسہِ تھاو تس دیدارِ محمد رسول اللہ۔ اَسہِ کر نبی صٲبنہِ شفاعتس امیدوار۔ اَسہِ کر نبی صٲبنِس رحمتس امیدوار۔ یا اللہ، یِم یتھ جماعتس اندر بیمار تِمن شفا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار تِمن شفا۔ أنٛدرِمٮ۪ن دادٮ۪ن عملی دوا، نیٚبرِمٮ۪ن مرضن بخش نبی شفا۔ بپاسِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحابہ اجمعین۔ السلام علیکم۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرائب، بیل آیکنس پٮ۪ٹھ پریس، سۭتۍ سۭتۍ کٔرِو اَسہِ فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے شُکریہ۔ السلام علیکم۔